خطبہ مستونن پتن اس آیت مبارکہ مے تہ برون کن تلاوت کر سو چھ سورہ احزاب سورہ نمبر 33 آیت نمبر 33 بیا آیت پر مے سورہ حجرات سورہ نمبر 19 آیت نمبر 6 تہ ات ناظرس مز یوزن آز عنوان سون چھ سو چھ ثانیہ کربلو پس منظر تہ حقیقت کیا چھ اس لیے یم برون کہ بہ ون ثانیہ کربلا اخ چیز تھا واضح کرت کہ کی لوک سمجھان کہ شاید اس چھ اہل بیت سے محبت کہین شاید چھ اس گام امی چیز کہ نواس رسول سیدنا حسین بن علی رضی اللہ عنہما شہید کر نا یہ بڑ بارہ غلط فہمی یہ پروپاگنڈا بلکہ اس ونان اس اہل بیت محبت کران تہذ عزت توقیر کران مگر یہ تھو بیاں کت ونتن اس اکثر سنی عوامس تہ یہ مغالطہ تم سمجھان اہل بیتس مزن صرف علی فاطمہ حسن تو حسین یمن چون رضی اللہ عنہم بہ کر تہ سوال گڈ یہ گھر کس عیالس مز فیملی مز خاندار کی گڈن شر یل خاندار نی آس شر کپر گئی گو اہل اہل البیت یا اہل بیت اس عربی پہ ونان امی مطلب گو فیملی گھر ول ات مز گڈ ایوان امہات المؤمنین یعنی ازواج مطہرات یم تہ نبی سنز گھر واجن تم کیا چھ اہل بیت تمہ پتہ گئی کور پتہ تم سن شر صحیح چنانچہ سورہ احزاب چھ میں آیت پر رب چھ فرماوان انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا ات چھ پن کانٹیکسٹ اک سیاق و سبق یدوے اس وچھو آیت نمبر 28 پٹھ یل تہ پتہ فرصت یی انشاءاللہ تہ وزو سورہ احزاب چھ 28 آیت پٹھ 33 آیت تام ات چھ کانٹیکسٹ اک یم سن تم فات کشی زیادہ اس یعنی نبی سنو گھر واجنو ونیو ہے اس کیا چھ زیادہ مجبوری یتہ سات زندگی گزارن تھوڑا سا گھے اس تن راحت کیس تک اس دہی چولہ دسان کی دان اس دسان کی کھین چین انتظام اس کی رب کائنات مجھ آیات کہ اے نبی سن گھر واجنو اگر تہ دنیا ضرورت تہ دمو دنیا تیل کرو نبی تہ فارغ نبی دیو طلاق مگر اگر تہ واقعی یمس اللہ تعالی سن رضا چھو یسان دنیا تہ آخر یعنی دنیا ختم چھو تہ دمو ترجیح دمو آخر تہ جنتس تیل کرو یاد کہ تیل چھ یہ چیز لگژریس لائف پچن تیل کی تمو کر تھوپ تمو دون اس ضرورت اس نبی سن ساز ضرورت اس جنت ضرورت اس رب سن رضا ضرورت تھی کانٹیکسٹس مجھے آیت نمبر 33 مز رب چونکہ آیت مخاطب کر ازواج مطہراتن ربن وون یہ کہ تہ چھو اللہ تعالیٰ یسان پاک کر یم تہ دلس مز گو کہ اس تہ گھ دنیا آسن ویطہرکم تطہیرا تہ کرو پاک تو صاف تو امن ساری ونان کہ یہ ہسا ازواج مطہرات بلکہ اس ات متعلق حدیث جامعہ ترمذی کتاب مناقبس مز حدیث نمبر 3787 شیخ الوان شاہ صحیح دتمت قرار یل یہ آیت نازل گئی نبی رحمت علیہ الصلوۃ والسلام روٹ صادر مزن فاطمہ حسن حسین تو پتہ ان علی تہ پتہ کنت رضی اللہ عنہم پتہ فرموک اللہم ہؤلاء اہل بیتی فاذهب عنہم الرجس وطہرکم وطہرہم تطہیرا نبین کور دعا ای میانہ رب یم چھ میانہ اہل بیت یم چھ فیملی ممبرس من یم کر پاک یہ آیت وت کنس گھرس مز ام سلمہ سنس گھرس مز ام سلمہ چھ خاندار ام سلمان ون یا رسول اللہ وانا معہم کیا بچس نا ات مز فرموس آ ت چھ خیرس پن مگر ت بیتی یعنی ازواج مطہرات تہ چھ اہل بیتس مز یوان اس لیے تھو اس چیز ذہنس مز خاص خیال تو ثانیہ کربلا یس زن معاملہ مے وون توے ثانیہ ثانیہ مینس اک انسیڈنٹ نبی کریم علیہ الصلوۃ والسلام درے یم دنیا کاہ ہجری مز یہ ثانیہ سپدان اکہٹھ ہجری مز گو 50 وری پت ات چھ محرم سدی سوت کہین تہ واٹ اس محرمس فضیلت سے کم کیاز کہ دین اس امہ برونٹھ گومت مکمل اس سورہ مائدہ آیت نمبر 3 چھ اس لیے اس مے آیت پر اس مے سوری آیت مے پر سوئے آیت سورہ حجرات آیت نمبر 6 یا ایھا الذین آمنو اے ایمان والو ان جاءکم فاسقون بنبئ فتبینوا اگر تہ نشن کا فاسق کیو کا خبر ہت تس ایسو پورا تحقیق کران ان تصیبوا قوما بجہالہ ان تو کا قوم ہلاک کریون فتصبحوا علی ما فعلتم نادمین پتہ کریو تو پشتایو پنس کرمتس پٹھ تو نمبر 1 اک چیز تھو یاد کہ ثانیہ کربلا تو حسینی قافلن ہند یوزن شہید شہادت چھ یہ چھ کانہ نو کانہ کی تکیاز امہ برونہ آئے واریہ نبین تو رسولن ستن قتل چہ سازش کرنا تہ پورمت سورہ بقرہ تہ عالمرانس مزن کہ یہودین متعلق یقتلون النبیین بغیر الحق
بنی اسرائیلس منٛز یِم زَن یہوٗدۍ ٲسۍ واریاہ نبی چھِ تِمو ژھٕنۍ تِم کترٲوِتھ تِمو ژھٕنۍ قتل کٔرِتھ اللہ تعالیٰ سُنٛد نبی رسول رسول کٔرِکھ نہٕ شہیٖد کینٛہہ بٔلکہِ سیدنا یحییٰ سیدنا شعیب سیدنا زکریہ علیہم الصلاۃ والسلام تِمن آیہِ قتلٕچ سازِش کرنہٕ بٔلکہِ اگر تُہۍ سورہ یوٗسف تہِ وٕچھِو سورہ یوٗسفس منٛز چھُ لیکھِتھ کہِ پنٛنیوٕے بایو ژھٕنیو مٲرِتھ کُس سیدنا یوٗسف علیہ الصلاۃ والسلام چھِ بیٛاکھ کَتھ تِم بَچے پَتہٕ اور امہِ پَتہٕ پانہٕ محمد عربی صلی اللہ علیہ وسلم تِمن تہِ آیہِ قتلٕچ سازِش کرنہٕ گوٚو قتلُک غارتُک یُس زَن سِلسِلہٕ چھُ شہادتُک سِلسِلہٕ چھُ یہِ آو گۄڈٕ پٮ۪ٹھٕے اَمہِ پَتہٕ چھِ وٕچھان أسۍ باقٕے صحابہٕ کِرام رِضوان اللہ علیہ مجمعین اَتھ منٛز ساروی فیرست سیدنا حمزہ چھُ رضی اللہ عنہ یُس زَن پیغمبر صٲبس پیتر اوس اور یاد گژھِ تھاوُن سید الشہداء تمام شہیٖدَن ہُنٛد سردار دیُت پانے قرار رسول اکرمن صلی اللہ علیہ وسلم کُس سیدنا حمزہ رضی اللہ عنہ. امہِ پَتہٕ چھُ اسلامُک دوٚیِم خلیٖفہٕ یِوان شہیٖد کرنہٕ سیدنا عمر بن الخطاب رضی اللہ عنہ چاہے شتوُہ ذوالحجہ اوس اٹھووُہ ذوالحجہ اوس یا یکم محرم اوس مگر بہرحال شہیٖد آیہِ کرنہٕ. یِتھے پٲٹھۍ چھِ یِوان اَمہِ پَتہٕ سیدنا عثمان بن عفان رضی اللہ عنہ اردہ ذوالحجس منٛز یِوان شہیٖد کرنہٕ یِمن زَن پنٛژٕہن دۄہن گیراو آو کرنہٕ تِمن آیہِ پٔزۍ پٲٹھۍ ترٛیش بنٛد کرنہٕ مگر سُہ چھُنہٕ تذکیٖر أسۍ بوزان کِہینۍ سُہ چھُنہٕ اَسہِ یادٕے. اَمہِ پَتہٕ آو سیدنا حسن یُس زَن حُسین چھُ لۄکُٹ بوے حسن چھُ بوٚڑ بوے سیدنا حسن رضی اللہ عنہ اوس زہر دِنہٕ سُہ چھُ مشکوٗک سُہ کٔمۍ کیاہ دیُت. بہرحال واریاہ زیادٕ چھِ وَنان یعنے یِم زَن دلایل چھِ اِشارٕ کران سۄ ٲس تِہنٛز اکھ خانٛدارٮ۪ن یۄس اَپٲری کوٗفچی ٲس تٔمِس اوس زہر کہِ تٔمِس اوس پَتہٕ کِنۍ أنٛدرٕ کِنۍ سُہ پھینٛٹان کہِ یہِ حسن چھُ دِوان صرف طلاق زنانن اور سُہ آو پَتہٕ سُہ اکھ کَرُن سُہ پٕلینِنٛگ پٕلاٹِنٛگ تٔمِس آو زہر دِنہٕ اُس کا کِسی کو پتہ نہیں ہے یاد نہیں ہے. اور یِہُنٛد یہِ مول سیدنا علی بن ابی طالب رضی اللہ عنہ ییٚمہِ سُنٛد یُس زَن شہیٖد شہادَس آو واتناونہٕ سُہ بدبخت اوس عبدالرحمٰن ابن مُلجِم. تہٕ اَمہِ پَتہٕ چھِ یِوان یِہُنٛد بیٛاکھ اَکھ چشمو چِراغ نبی سُنٛد نواسہٕ نبی سُنٛد پوش نبی سُنٛد گُلال فاطمہ سُنٛد اولاد سیدنا حُسین بن علی رضی اللہ عنہما چھِ یِوان شہیٖد کرنہٕ. تَمہِ علاوٕ تہِ وٕچھان چھِ أسۍ جنٛگِ صفیٖن تہٕ جنٛگِ جُملَس منٛز ییٚلہِ واریاہ صحابہ گٔے واریاہ مُسلمان آیہِ شہیٖد کرنہٕ مگر یِمن سارنٕے منٛز چھُ صرف اَکُے چیٖز اَسہِ یاد سُہ کیٛاہ گوٚو سانیہ کربلا. تہٕ چوٗنٛکہِ یُس بہٕ یُس یہِ وٕچھو یہِ کِتھ پٲٹھۍ کیٛاہ گوٚو یہِ اگر أسۍ تفصیٖلہٕ سٲرٕے وَنو أسۍ اَتھ لَگہِ واریاہ ٹایم مگر بہٕ چھُس وَنان بہٕ وَنہٕ ہا یِمنٕے کینٛہہ مِنٹَن منٛز بہٕ وَنہٕ ہا تۄہہِ اَمیُک اَصلی اَمیُک پَسٕے منٛظر تہٕ بیک گرٛاوُنٛڈ کیٛاہ اوس. تہٕ اَوَلیٖن یُس زَن گۄڈنیُک پویِنٛٹ اَسہِ یاد تھاوُن چھُ سُہ گوٚو سیدنا حُسین تہٕ یزیٖد یِمن دۄشوٕنی ہِنٛدۍ والدِ گِرامی یِم زَن ٲسۍ حُسینَس چھُ مول علی یزیٖدَس چھُ مول معاویہ معاویہ تہِ چھُ صحابی علی تہِ چھُ صحابی رضی اللہ عنہم. یِمن دۄشوٕنی ٲسۍ پانہٕ ؤنۍ پُلِٹِکٔلی کینٛہہ آویزِش پُلِٹِکٔلی سیٲسی طور ٲسۍ پانہٕ ؤنۍ یِمن کینٛہہ ٹکراو مگر ہُتھ پٲٹھۍ اوس دِلی محبت برقرار. ییٚمہِ کِس وجہس پٮ۪ٹھ شیٚیہِ تٕرٛہ پٮ۪ٹھ ژَتجی ہِجری تامَتھ پانٛژن ؤرۍین ووت مُسلمانُک خوٗن ریزی گٔے واریاہ زیادٕ جنٛگو جدل گٔے یَتھ منٛز جنٛگِ جُمل تہٕ جنٛگِ صفیٖن چھِ سارِ فہرست. تہٕ یُس زَن حُسین سُنٛد بوٚڑ بوے سیدنا حسن چھُ رضی اللہ عنہ تِم ٲسۍ واریاہ مِزاجَن نرم تِم ٲسۍ ہمیشہٕ پنٛنِس مٲلِس وَنان کہِ اے میٛانہِ مالہِ ژٕ کَر معاویہ سۭتۍ صُلح صفٲیی لَڑٲے جگڑٕ مہٕ کَر کِہیٖنۍ نہٕ تِکیٛازِ اَمہِ سۭتۍ ہا گٔے مُسلمانَن منٛز خوٗن ریزی بیٚیہِ گوٚو اِختِلاف. چِنانچہِ الوِدایا وَنِہایا یِتھُے تُہۍ ناو یاد علامہ اِبنُ کٔثیٖر چھُ تۄہہِ پاے اِبنُ کٔثیٖر چھِ تفسیٖر اَصلی چھُ اِبنِ کٔثیٖر زَن زَن اوس حافِظ اِبنُ کٔثیٖر اِماز الدیٖن یِم چھِ پانہٕ 701 ہِجری منٛز زٮ۪وان تہٕ 764 ہِجری منٛز چھِ یِم فوت سَپدان. یِم ٲسۍ مُعرِخ تہِ یِم ٲسۍ مُفسِر تہِ تِم ٲسۍ مُحدِث تہِ یِمو چھِ تفسیٖر لیچھمٕژ تفسیٖر اِبنِ کٔثیٖر تہٕ یِمو چھےٚ تاریٖخ ہٕنٛز کِتاب تہِ لیچھمٕژ تَتھ چھُ ناو الوِدایا وَنِہایا اُردو پٲٹھۍ چھِ تَتھ ناو تَتھ تاریٖخ اِبنِ کٔثیٖر. أتھۍ منٛز چھُ جِلد نمبر 7 صفحہ نمبر 2030 تَتھ منٛز چھُ لیکھِتھ کہِ حسن چھُ وَنان پنٛنِس مٲلِس یا بَدِ دَ حاضا فَإِنَّ فِيكَ فِيهِ صَفْكَ دِمَاءِ الْمُسْلِمِينَ وَوُقُوعَ الِاخْتِلَافِ بَيْنَهُمْ اے میٛانہِ مالہِ تَتھ سُہ ترٛاو یہِ اِختِلاف اَمہِ سۭتۍ ووت مُسلمانَن منٛز پھوٗٹ لَڑٲے جگڑٕ بیٚیہِ گوٚو اِختِلاف. اَکھ اَہم کَتھ وَنہٕ بہٕ تۄہہِ ییٚتٮ۪تھ یُس زَن ژےٚ ژٮ۪تَس تھاوُن چھو یِتھ پٲٹھۍ حدیٖثُن یُس ذٔخیٖر وٕچھان چھِ أسۍ حدیٖث کِس ذٔخیٖرَس آیہِ تحقیٖق تہٕ تخریٖج کَرنہٕ سَنَد چیک کَرنہٕ تِکیٛازِ تَتھ پٮ۪ٹھ چھُ اَسہِ دارمُدار دیٖن مگر یِم زَن تٲریٖخی رِوایت چھِ
تَتھ چھِنہٕ سٲرسٕے چھان پٹک آمٕژ کَرنہٕ کِہیٖنۍ. تَوَے چھِ أسۍ وٕچھان أسۍ چاہے سُنی تاریٖخ ٲسِن یا شِیا تاریٖخ ٲسِن، تَفسیٖر تاریٖخِ تِبری ٲسِن یا تاریٖخِ اِبنِ کثیٖر ٲسِن، یِمَن منٛز چھِ آسان مٔنٛزۍ اَکھ چیٖز لیٚکھِتھ بیٚیہِ مٔنٛزۍ چھِ آسان بیٛاکھ چیٖز لیٚکھِتھ. تو یہ پھر چیک کرنا ہم کو پڑتا ہے کہ کوس کتھ چھ صحیح کوس چھنہٕ صحیح، ورنہ اگر آپ دیکھیں گے بہت سارے ملا نے آپ کو کہیں گے دیکھو یہ ابن کثیرن چھُنا یہ چیٖز تہِ لیوٚکھمُت، تو آپ اس کو کہیں گے ہاں ٹھیک ہے لیکن اس کی سند دکھا مجھے، تو یہ اوسُس بہٕ کتھ ونان یہِ آسہِ صحیح سند بول انشاء اللہ تعالیٰ. تو شیخ الاسلام علامہ ابن تیمیہ رحمہ اللہ تہِ چھِ بیان کران یِم زن 728 ہجری منٛز چھِ فوت سپدیمٕتۍ، تِم چھِ ونان وکذلک الحسن کان دائما یشیر علی ابیہ واخیہ بترک القتال، دپان یِتھے پٲٹھۍ اوس حسن ہمیشہٕ پننِس بٲیِس تہِ پنٛنِس مٲلِس تہِ وَنان اے میٛانہِ بایہِ اے میٛانہِ مالہِ کٔرِو صلح صفٲیی، نرم اِختیار پالسی کٔرِو، بٔلکہِ یہِ کِتال یہِ لَڑٲے جگڑی ترٛٲیِو یَلہٕ. وَلما سار العمر الیہ ترک الکتال واصلح اللہ به بین الطائفتین المقتلین وعلی رضی اللہ عنہ فی آخر امر تبین له ان المصلحة فی ترک الکتال وعز منها فی فعله، دپان یُتھُے پَتہٕ برونٛہہ کُن وقت آو یہِ أمۍ سٕے حسن سٕنٛدِ ذٔریعہٕ گوٚو بَڑٮ۪ن عظیٖم جمٲژن منٛز گوٚو اَتھ منٛز گوٚو صلح گوٚو، اور علیس تہِ توٚر اینڈَس فِکرِ نا لَڑایہِ کھۄتہٕ اوس مصلحت تہٕ بہتر کیٛاہ اوس صلح صفٲیی کَرُن. یہِ چھُ مِنہاج السُنَس منٛز لیکھان تِم جِلد 4 صفحہ 535. مِنہاج السُنَس چھُ اُردو پٲٹھۍ تہِ ترجمہٕ گوٚمُت مۄختصر، سُہ چھُ دۄن جِلدَن منٛز، اَصلی چھِ یہِ 5 جِلد چھِ یہِ. تہٕ چوٗنٛکہِ سیدنا حسن رضی اللہ عنہ ٲسۍ، یہِ تھاوو یاد أسۍ، حسن یُس زَن بوٚڑ بوے چھُ تِم ٲسۍ مِزاجَن واریاہ نرم مِزاج اعتبار صلح جوٗ، تہٕ قدمَس قدمَس پٮ۪ٹھ ٲسۍ تِم پنٛنِس والدِ محترمَس دِوان تلقیٖن اَمہِ چیٖزٕچ. یُس ییٚلہِ زَن سیدنا علی رضی اللہ عنہ سٕنٛز شہادت گٔے، ایک پویِنٛٹ بھی آپ مِس نہیں کرنا ورنہ پھر بات سمجھ نہیں آئے گی، سنہٕ 30 ہجری منٛز ییٚمہِ وقتہٕ شہید گٔے سیدنا علی بن ابی طالب رضی اللہ عنہ، خلافت ٲس نہ، اَمہِ پَتہٕ چھِ خلافت یِوان، خلیٖفہٕ چھُ بَنان مُسلمانَن کُس، یِہوٚے بوٚڑ بوے سیدنا حسن رضی اللہ عنہ. چوٗنٛکہِ یِہوٚے یُس زَن یہِ مِزاج یِہُنٛد اوس، اَمی مِزازکہِ اعتبارٕ بیٖٹھۍ تِم کینٛہہ رٮ۪تَن، 5 شیٚن رٮ۪تَن بَنے تِم خلیٖفہٕ، تِم گٔے سیدنا معاویہ رضی اللہ عنہ سٕنٛدِس حقَس منٛز دستبردار، یعنی کہِ مےٚ چھَنہٕ خلافہٕ ضوٚرَتھ کِہیٖنۍ، ژٕے روز زیُٹھ. اَمہِ سۭتۍ گوٚو واریاہ صلح صفٲیی گٔے، اَمہِ سۭتۍ گٔے لَڑٲے جَڑٲے ختم، اَمن و امان گوٚو. مگر یُس کَس علی رضی اللہ عنہ اوس، تٔمِس اوس زبردست لَڑٲے جگڑٕ. چنانچہِ اَتھ مُتعلِق ٲس گۄڈَے پیشَن گویی کٔرمٕژ نبی کریٖم علیہ الصلوٰۃ والسلامو، یُتھُے دۄن بٔڑ جماعتَن گٔے یہِ پانہٕ ؤنۍ یعنی صلح گوٚو. صحیح بُخاری منٛز چھُ حدیث مبارک کِتاب الصلح کِتاب نمبر 56 اور حدیث نمبر 2704، سیدنا ابو موسیٰ چھِ وَنان، دَپان مےٚ ہسا بوٗز ابا بکرس نِش، یہِ چھُ ابا بکرہ، دَپان رایتُ رسول اللہ علی المنبری والحسن بن علی علی جنبی الی جنبی، دَپان مےٚ ہسا وُچھ اکیڈن ممبرس پٮ۪ٹھ خۄطبہٕ دِوان نبی رحمت صلی اللہ علیہ وسلم، بیٚکہِ سایڈٕ اوس آسان کیٛاہ حسن اوس آسان، وَهُوَ يُقْبِلُ عَلَى النَّاسِ مَرَّةً وَعَلَيْهِ أُخْرَى يَقُولُ، تِم ٲسۍ اَکھ نظر ترٛاوان لُکَن کُن، بیٛاکھ نظر ٲسۍ أمِس کُن ترٛاوان، پَتہٕ ووٚنُکھ لُکَن ٲسۍ بوٗزِو لُکو اِن ابنی حاضا سیدُن، یُس یہِ میون یہِ پَتھُر چھُ، بَس آو کَتھ چھُ پنٛنِس نیٚچوِ سٕنٛدِس یا پنٛنہِ کورِ ہِنٛدِس بَچَس دِوان پَنُن پَتھُر وَنُن، تَمہِ وِزِ چھُنہٕ وَنان کہِ بہٕ چھُس بٕڈبَب، یہِ چھُ میون پَتھُر چھُ، یہِ چھُ میون اولاد چھِ، یہِ چھُ سردار، وَلَعَلَّ اللَّهَ أَن يُصْلِحَ بِهِ بَيْنَ فِئَتَيْنِ عَظِيمَتَيْنِ مِنَ الْمُسْلِمِينَ، اور مےٚ چھُ رب العالمیٖنَس پٮ۪ٹھ وۄمید کہِ أمۍ سٕنٛدِ ذٔریعہٕ گژھِ دۄن بَجَن جماعتَن پانہٕ ؤنۍ اِصلاح تہٕ صلح گژھِ. یہِ چھُ صحیح بُخاریَس منٛز گۄڈَے پیشَن گویی کٔرمٕژ، اور یہِ پیشَن گویی پوٗرٕ ییٚمہِ وقتہٕ تِمَن آیہِ خِلافت، تِمو کوٚر یعنی پَنُن دستبردار گٔے سیدنا معاویہ سٕنٛدِس حقَس منٛز، بیٚیہِ ووٚنُکھ ہمیشہِ مٲلِس ژٕ کَر سا صلح کٔمِس سۭتۍ، معاویہ رضی اللہ عنہ سۭتۍ. تہٕ اَمہِ پَتہٕ وٕچھان چھِ أسۍ سیدنا علی رضی اللہ عنہ دوٚیِم صاحب زادٕ یعنی حسن سُنٛد لۄکُٹ بوے، تٔمِس کیٛاہ اوس ناو؟ حُسین. یِم ٲسۍ مِزازَن ترٛوٚش، اللہ تعالیٰ کٔرِو معاف، بہٕ کَرٕ کوٗشِش سوٗنٛچِتھ سَمجِتھ لفظ استعمال کَرنَس، مگر یہِ چھُ تی لیٚکھِتھ، مِزازَن ٲسۍ تِم، چھِنہ دۄن گَرَن منٛز چھِ آسان بٲژ چھِ آسان، دۄن بٲژَن چھُنہٕ ہیوٗوُے مِزاز آسان کینٛہہ، ہُم ٲسۍ نَرٕم، یِم ٲسۍ تھوڑا سا ترٛوٚش پَہنَتھ، تَوَے یُس زَن تِہُنٛد مِزاج اوس، یُس زَن تِہُنٛد حِساب کِتاب اوس، تَمہِ اعتبار گٔے تِہِنٛدۍ یِم زَن نَتایج گٔے بَرآمَد، تِم تہِ گٔے تِم ٲسۍ ہولناک، مثلاً پَنُن حق تہٕ پَنُن برتر آسنُک اوس تِمَن احساس، اِختِلاف تہٕ اِنشِقاقٕچ وَتھٕے ژٲر تِمو، بیٚیہِ یِم زَن بَدخواہ آیہِ تِہِنٛدِس خدمَتَس منٛز حمایتی بٔنِتھ، تِم کٔرِکھ اِستعمال، تِم ٲسۍ مظلوٗم، تِم کٔرِکھ اِستعمال، اُن کا اِستعمال کیٛاہ گیا. تہٕ وۄنۍ یُس یہِ حادثے کربلا چھُ، یہِ کَرو أسۍ ژۄن الگ کیٹَگٔری منٛز بیان، ژور أمِس مراحل چھِ. نمبر 1، گۄڈنیُک مرحل چھُ قیام مدیٖنہ،
یعنی یم وقت مدینس مز قیام کرت سیدنا حسین رضی اللہ عنہ یہ تھا تھی اخ کت ون لوک آج وچو تھی بدل بدل کت یم لوک ونان چھ یزید اوس فاسق فاجر شرائی بنیمز تم کور خلافت گسب یا مل دزن تل کی پرواہ سہ اس نمک اہل کہین سب جھوٹ ہے کیونکہ اگر ہم یہ بات کہیں گے نعوذ باللہ من ذالک تیل ایسا ام سندس ات فاسق و فاجرس غلط چیزس سری صحابہ ساتھ دیوان اس یم زن یزید سن مول گزریو یعنی سیدنا معاویہ بن ابی سفیان رضی اللہ عنہ تم نا کم اوتام خلیف بنے مت یتھے تم گزرے ام پتن چھ خلیف بنا ون بادشاہ بنا ون کس یزید یزید معاویہ ٹھیک چھا ون دپ کان کتاب بنو یہ گس تھون یاد سہ بنو شرعی طور بنو سہ اب ہمارے ذہنوں میں یہ ڈال دیا گیا ہے تو یہ چیز ہم کو تھوڑا قبول کرنا مشکل ہو جائے گا مگر نافیہ رحمہ اللہ سے بیان کران دپان قال لما خلع اہل المدینۃ یزید بن معاویہ جمع ابن عمر ابن عمر عبداللہ بن عمر عمر بن خطاب سن نچو صحابی یتھے لوکو ہیت بیعت پھٹراون یزید سن تم سمبر لکھ حشمہ و ولدہ اخ سمبر لکھ بی سمبر پن اولاد سر نیون بوزو یا انی سمیت النبی صلی اللہ علیہ وسلم یقول مچمو یہ کت بوزمت بیان کران محمد عربی علیہ الصلوۃ والسلام یونسب لکل غادر لباء یوم القیامہ یس تہ غدری آس ود پھٹراون وول آس تمس خلاف آس قیام کے جنڈ اخ نصب و انا قد بعینا هذا الرجل على بیع اللہ و رسول تمس عربی طرح پی تمس طرح پی لیں مطلب کیا گو و انا انی چھن کیا میں نے بیعت کی ہے انا اور ہم نے بیعت کی ہے حاضر رجل امس یزید پہ مگر کیا علی بیع اللہ و رسول اللہ تعالیٰ تہ تم سن رسول سندس طریقس پہ یعنی سہ اس شرعی طور بنی مت خلیف تو بادشاہ و انی لا اعلم قدر اعظم من ان یبایع رجل علی بیع اللہ و رسول اور بچس نہ زانان کہ امی کھت بوڑ غداری کیا گھس آسن اس شرعی طور خلیف تو بادشاہ بنو تمس ای غداری کر تھی ویو اس پھٹراو امس بیعت یس بیعت آسک آمت شرعی طور و انی لا اعلم پتہ ونان ثم ینسب له القتال اور امہ پتہ کرو تم لڑائی جھگڑ و انی لا اعلم احد منکم خلعه ولا بایعه فی هذا الامر الا کانت الفیصب امہ پتہ چھو کیا لفظ امہ پتہ گئی تو کت واضح یعنی یم سن تم کت چھ نا ونان امہ وزن ات مدینس من موجود کس سیدنا حسین رضی اللہ عنہ تہ سارے متعلق ونان تمو کور نہ استثنا کی تو کہا اب اگر کسی نے یہ بیعت توڑ دی یاد رکھو اس کا میرے ساتھ کوئی تعلق نہیں ہے یہ کچھ ونا سیدنا عبداللہ بن عمر رضی اللہ عنہما کو سیدنا عبداللہ بن عمر جن صحابی چھو تم سن نظر مز چھو یزید کیا بادشاہت خلافت لائق فاسق و فاجر چھنہ اگر تو ونیو تے چھو تو مت تمس پیٹ دین یہ کسی ملا نے کا فتوی نہیں ہے یہ صحیح بخاری کتاب الفتن حدیث نمبر 7111 حدیث نمبر اس کے بعد یم وقت وہ یزید پر بیعت آئی کر و دعا الى البیع یتھے کت و شچ و سیدنا حسین سندس جائے رضی اللہ عنہ امس گئی نفری کی دوس کہ یہ معاویہ ہسا گزرو تم سن جائے بنو وی ام پتن کس خلیفہ تم سن نچو یزید حسینس کیا پزا ون اس نے بوزمت آج تم واز ہے یہ کت پہ بنے تیل یعنی خلیفہ بچس نا ون اتھے پہ یہ فاسق فاجر بنم تو شر تمو ون انا للہ و انا الیہ راجعون و رحم اللہ معاویہ یل کانس گزران اس کیا پران انا للہ یعنی اس سری رب سن اور رب سن طرف سارے طرف تور گھن اس رب کرن رحم معاویس پہ و اعظم لکا اجرن اور سے دنے خدائے اجر پتہ ونان اما ما سالتنی من البیع تھی ونان مے ثر سا یزید کس اتس پہ بیعت ف ان مثلی لا یوتا بیعت سرن بہ نسا کر ثور ثور سرن کر امس پہ بیعت کی یعنی کٹھس مز اگر کم فیصلہ کرو تھی چلان اس نا مجھے بنایا کٹ فیصلہ کیا کرو سا کرو بیعت پنچاٹ لگو نبر کنت نہ کہا میں چپکے سے اس کے ہاتھ پہ بیعت نہیں کروں گا ولا اراکت زیو بہا منی سرن اور نہ مے باسان کہ تہند باپت آس کافی مین ثور ثور بیعت کر دون ان یظہرنا علی رؤوس الناس علانیہ بس اس کرو کام تھی سمبر سری لوک سارنی لکن تھی کر بیعت یزید سندس اتس پہ یہ کس ونان
سيدنا حسين بن علي رضي الله عنه قال فإذا خرجت إلى الناس فدعوهم إلى البيع برادر یتیب ام پتیم درای ولی درا نو سچ ٹھیک چھ اصل حزل خدا چھ ناو پگاز وچھو انشاءاللہ پرواہ چھن کہ صبحس کروس انتظام امیک یہ چھ تاریخ تبری جلد 5 صفحہ 339 اس مز اور چھ امی سنہ چھ صحیح ون ون کا اتمو کیز کرنا یت یہ تھو بیا خ نقطہ یاد ا گو کا شک چھ باسے بس اوقات زبون زبانی منا مثلا کہ ہمیں زبان زبان اے بوشس مسجد باپ دیما رکس 50 ساس مگر ایم چھ نہ من نقدی دیتمت نہ چھ چکی دسمس مگر زبان ون نفرن دہن تی چھ بہ دم پگہ جمعہ پہ پگہ دی بچار اگر امس کم پی یہ درو اپری کال درا ایر درا دل اس زبان ام کور غداری بلکہ کم اس پی مس یتھے پہ سیدنا حسین رضی اللہ عنہ امن ونان مے کر بیعت یزیدس پہ مطلب زبان زبان مگر اس امس رسم افیشل یوزن کرن چھ سہ کر بہ لکن تھی گویا حسین رضی اللہ عنہ سن نظرن تل تس یزید نا اہل تو بی فاسق و فاجر تیل ون کیا اگر تھی یہ ونو تیل تھی تحمت لگا نواس رسولس پہ صلی اللہ علیہ وسلم تم نوزب اللہ سن پہ بےغرت ثنس بلّہ سرسی ون کیا کرو وہ ایسے نہیں تھے وہ لوگ جو صحابہ تھے وہ جان دینے والے تھے حق کے لیے گو اس لیے اگر تاخیر مز کر افیشل بیعت کرنس مز تک چھ پرواہ کی یمس مثالس ملان ہے صحیح مسلم کتاب الجہاد حدیث نمبر 1759 یم وقت تہ اس پتہ نبی کریم علیہ الصلوۃ والسلام سن یم دنیا نیرن پتن دروز صرف شین رتن تہنز کور فاطمہ الزہرا رضی اللہ عنہ زندہ یمن شین رتن چھ سیدنا علی ابو بکر صدیق سنس اتھس پٹھن کران بیعت کران کہین مطلب تمو چھ مونمت خلیف چھ مگر افیشلی کورت نہ کہین تس لکھن ولم یکن بایعت تلک الاشہر یہ صحیح بخاری اس میں یہ حدیث حدیث نمبر 4240 کتاب المغازی اس میں گو ایک ہوتا ہے بیعت کو مان لینا کسی کو خلیفہ ماننا دوسرا ہوتا ہے پھر آفیشیلی یعنی لوگوں کے سامنے اس کی رسم ادا کرنا یہ الگ چیز ہے ٹھیک ہے بہرحال وعدہ مطلب صبحس پیاران سیدنا حسین رضی اللہ عنہ کت پیارا یم سمبران لوگ مے کرن آلت تو بہ گس مگر تم رود مصروف لوگ رود ات انتظام مز مصروف قدرت کت یم زن محلس مز تک اگر پریزیڈنٹ گزران اگر کن ملک منسٹر گزرے راتو رات ما گھ سوری وی امس حوال ات لگہ تھوڑا ٹائم تو یم تک آور ست فتح شاہ گلو عن حسین بن طلب عبداللہ بن زبیر رضی اللہ عنہ وغیرہ یم مشغول رود سری ذالک حتی عمسو اس کال شام گو ثم بعث الرجال الى حسین عند المساء یم گئی ون شامس مز بیے ہے ژے ونت مز کال ات پٹ نس ہے یار تہ ونی مے صبحس کرو اس لکن تھی تہ وی شامس بیے مے کیا چھ پروا صبح حتا فقال اصبحوا ثم ترون من را گچھ صبح صبحس کرو اس کو ایت چھ نو حسین رضی اللہ عنہ نکار کران یزید سن بیعت کرنس پٹ کہین تین بہرحال فکفوا عنہ تلک اللیلہ بش سوری اری بران کہین بہرحال تم پیارے بہ کی پوا یعنی تمو تہ کور زور کی نہ مانو نی ونچی کر پائے تم مانا لیکن کوئی بات نہیں دیکھتے ہیں کل یہ اوتام سوری مرحلے یم قیام مدینہ Hey there. Subscribe to my channel and also press this bell icon so you never miss any new updates, cause whenever we upload new video you will get a notification on your phone. یہ چھ دیم مرحلہ بن ام پتہ چھ نیران مکہ کن بیعت ویعت چھ ون کرنے سیدنا حسین رضی اللہ عنہ امس سوزان خط کوفی یہاں سے آپ سمجھو یہ بات امس کوفی سوزان خط کم وقت یم زن معاویہ رضی اللہ عنہ تہ زندہ اس دپان یا یہ ژ یور اس بناو ژ خلیفہ پٹ یم زن مکار نفر سان تم پھسلم مدری مدری کت کران ترا ژ ام سز خلاف ثی یور اس بناو ژ خلیف مگر تم اس نا مانان کی تم اس خروج کران کی ام پتہ گئی تم کن وقت اہندس بیس محمد بن حنفی اس نش تمو تہ کور نکار یتھے کوفین یہ پائے لج تو حسین مدینہ پہ کت گوت مکہ درامت یمو کور پانے گمن زہرا یسان یہ پان چھڑاون یزید سندس خلافتس پہ یمو دب آج بیئی موقع اس دہراو سوئی تاریخ اس جنگ جمل تو جنگ صفینس مز مسلمان پان وی لڑائی اس جیسے ہم کو لڑاتے ہیں کچھ لوگ ایجنسی وغیرہ یمو کور امیک فوج تل یمو یمو ثن تیس چٹھ امس لیکھت ثی سا یور اچھی پیاران اس سے پیاران یعنی ٹھے ویلکم کرنے خاطر تیار حافظ ابن کثیر رحمہ اللہ صاحب لکھان دپان وکان اہل الکوفہ یکتبون الیہ یدعون الی الخروج الیہم فی خلافت معاویہ
یعنی تمس گۄڈٕ پٮ۪ٹھ چھِ تِمن سوزان. بہرحال مےٚ یہِ سارنٕے پرُنگا. یُتھُے اینڈَس پٮ۪ٹھ یِمو تنٛگ آیہِ یِمو دوٚپ ہے یِمن ٲس پاے تِم کوٗف چھِنہٕ سیٚود کینٛہہ, یِمو چھُ آز تام اَسہِ ہمیشہٕ ددار واتنومُت. تِمو دوٚپ مےٚ چھُ باسان یِہُس بہٕ گژھٕ تور, مگر أنٛدرٕ کِنۍ چھِ تِمن کَنفیوٗجن. قال حُسین علی ما ہو علیہ ما ہو الحمو, ہے یا تہٕ چھُس بہٕ ییٚتٮ۪تھ بہٕ چھُس بروس أتی, نتہٕ گژھٕ بہٕ تور. تِمن دَپہٕ تۄہہِ کیاہ پرابلم چھو, بیٚیہِ کَرٕ تِمن بہٕ اِصلاح. گویا سیدنا حُسین رضی اللہ عنہ ییٚمِس زَن اِرادٕ چھِ کَران بہٕ گژھٕ وۄنۍ تور, تِم چھِنہٕ تور گژھان جنٛگ ونٛگ کَرنہٕ باپتھ کینٛہہ. اگر جنٛگ آسہِ ہا تیٚلہِ آسَن صحابہ تہِ سۭتۍ, تیٚلہِ تُلہن تِم سامان تہِ سۭتۍ, تیٚلہِ تُلہن نہٕ پنٛنٮ۪ن گَرِکٮ۪ن خواتیٖنَن تہِ سۭتۍ کینٛہہ. تِم چھِ وَنان بہٕ دِمہٕ تور نظر, یِمے خط مےٚ سوزان چھِ ییٖتیٛاہ, بہٕ وٕچھ ہا ٲخٕر کیٛاہ دٔلیٖل چھِ. مگر یِم کیٛاہ چھِ کَران کٲم, یِمَن چھِ رُکاوان صحابہِ کِرام رِضوان اللہ علیہ مجمعین. یَتھ منٛز سارے فیرَس چھِ عبداللہ بِن عباس چھُ رضی اللہ عنہ, دَپان چھِس ہے وٕچھِو لفظ کیٛاہ چھِ, اِستعذنی حُسین فی الخروج, أسۍ مےٚ دِژ یہِ چھُس وَنان مےٚ دِژ ژٕ اِجازت بہٕ نیرٕ ییٚتہِ بہٕ نیرنہٕ خٲطرٕ. فقُل تہٕ نہ ہے اگر نہٕ عبداللہ بِن عباس چھِ وَنان حُسین, نہ چھَس اگر نہٕ مےٚ بے ادبی گژھِ بہٕ رَٹہٕ ہا ژٕ زورٕ, بہٕ دِمہٕ ہا ژٕ کُن گژھنہٕ کِہیٖنۍ. ہے کیٛازِ تِم حظ چھِ تِم نفر تِمن پٮ۪ٹھ چھُنہٕ بروسہٕ کینٛہہ, تِمو وٕچھ مٲلِس سۭتۍ کیٛاہ کوٚرُے بٲیِس سۭتۍ کیٛاہ کوٚرُے, تِمن پٮ۪ٹھ ہٮ۪کو نہٕ بروسہٕ کٔرِتھ. یورٕ ووٚن سیدنا حُسین رضی اللہ عنہُن, نہ حظ بوز میٲنۍ کَتھ, نہ حظ لختلا بی مکان کیٛاہ دہ وقزا, اگر مےٚ تِم قتل تہِ کَرن تَتھ جایہِ احبُ الیا من ان یستحلف بی حرم اللہ و رسوله, تیٚلہِ چھُ مےٚ باسان تی چھُ بہتر, کیٛازِ اگر تِمو ییٚتہِ خوٗن رٔزی کٔر ییٚتہِ گژھِ پامٲلی گژھِ یَتھ حرمہِ پاکَس, مکہ مدیٖنہ چھُنہ حرمین, نہ حظ ییٚتہِ گژھِ پامٲلی. اگر تِم مےٚ خوٗن تہِ والَن, اگر تِم مےٚ چھِ تِم کَرَن تٔتی, مگر تِمَن گژھٕ بہٕ آز تور بہٕ وٕچھِ تِمَن کیٛاہ دٔلیٖل چھِ. یہِ چھُ معجم الکبیٖرَس منٛز علامہ طبرانی حدیٖث کِتاب منٛز اَنان یہِ 2859 حدیٖث نمبر, اور اَمہِ سَنا چھےٚ صحیح. اَمہِ پَتہٕ چوٗنٛکہِ یُتھُے یِم مُتواتِر خط چھِ واتان یِم چھِ گژھان تور, یُتھُے یزیٖدَس چھےٚ پاے لَگان, یزیٖد چھُ پانہٕ شامَس منٛز, شام سیٖریا یَتھ تُہۍ وَنان چھُو حظ, یِم چھِ سوزان فوراً خط سوزان کٔمِس, عبداللہ بِن عباسَس. ہے مےٚ ہا بوٗز حُسین رضی اللہ چھُ ہور گژھان, مہربٲنی کٔرِتھ سُہ رُکاوتَن, وٕچھو یزیٖد سُنٛد کیٛاہ چھُ یورٕ کٔٹِسٕے کٔٹِسٕے کیٛاہ چھِ أمۍ سُنٛد, یِہُنٛد فِکِر کیٛاہ چھِ اہلِ بایژَن کُنَتھ, نہ سا أمِس بہٕ دِ اور گژھنہٕ کِہیٖنۍ, سُہ چھُ گَرَس منٛز زیُٹھ, چون چھِ ماننہٕ یِوان, تِم ہا چھِنہٕ صحیح کِہیٖنۍ رٔدی, ژٕ رُکاوتَکھ تِم. یہِ چھُ طبقات القبرٰ ابن سعدَس منٛز لیوٚکھمُت تِمو. یہِ چھُ لیکھان یعنی یُتھُے عبداللہ بِن عباس لیکھان چھِ تِم چھُس واپَس لیکھان جواب. طبقات کُبرٰ ابن سعد چھُ لیکھان, دَپان جِلد اکھ صفحہ 450, اِنی لا ارجو ان یکون خروج الحسین لامر تکرہ, نہ حظ اے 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 یزید اے امیر المومنین, مےٚ چھِ وۄمید حُسین چھُنہٕ کُنہِ تہِ تَمے کامہِ موٗجوٗب اِرادٕ موٗجوٗب نیران جو آپ کو ناپسنٛد ہو. نہ سا مےٚ ہسا کٔر تٔمِس نصیٖحت, مےٚ چھِ پَتہ مےٚ چھِ وۄمید تیُتھ کانٛہہ معاملہٕ گژھِ نہٕ کِہیٖنۍ, بٔلکہِ تِہُنٛد یُس اِرادٕ چھُ سُہ چھُ اِنشاء اللہ نیکٕے. بہرحال مدیٖنہ پٮ۪ٹھ چھِ مکہ نیران سیدنا حُسین بِن ابی طالب رضی اللہ عنہ, گٔیے زٕ مرحلہٕ. وۄنۍ چھُ اَمہِ پَتہٕ ترٛیِم مرحلہٕ, مکہ پٮ۪ٹھ کوٚت چھُ مےٚ گژھُن, تِمَن وۄنۍ کوٗفہ. مگر یِم چھِ منٛزباگ یُتھُے یِمَن یُتھُے یِم اَدِ یِم کینٛہہ صحابہ چھِ آسان تِم چھِنہٕ یِمَن دِوان توتہِ گژھنہٕ کِہیٖنۍ. اگر یہِ بہٕ چھُس تۄہہِ سوال کَران, یُتھُے یِم جَنڈٕ وَنڈٕ چھُو نا وٕچھِ بینَر وینَر وٕچھان, کیٛاہ چھُ سُہ شعر اقبال احمد, قتلِ حُسین اصل میں مر گے یزید ہے, اسلام زندہ ہوتا ہے ہر کربلا کے بعد. گویا اَسہِ چھُ یِوان وَننہٕ کہِ یہِ جو لڑٲے چھِ ٲس یہِ کربلاہَس منٛز, یہِ ہسا ٲس اسلامٕچ تہٕ کُفرٕچ لڑٲے. مےٚ ووٚن وٕنی اگر یہِ جہاد آسہِ ہا, کیٛاہ صحابہٕ رُکاو نہٕ جہادَس, تیٚلہِ آسہِ ہا حُسین کُنُے زوٚن, نعوذ باللہ. دِس اِز دَ کانسیپٹ وِچ اِز بیٖن پرٛیزنٹڈ ٹُڈے بَے سَم رافِدیٖز, کہِ اَسہِ چھُ وۄنۍ یی ذہنَس ترٛاونہٕ کہِ نعوذ باللہ صحابہ سب جو ہے وہ بے غیرت ہو گئے تھے, صحابہ کے دل و دماغ میں دین کی اہمیت اور عظمت ہی نہیں رہی تھی, اکیلے کھڑا تھا حضرت حسین, وہ اسلام کو بچانے چلے تھے, وہ جہاد کے لیے نکلے تھے. وہ سوال تو کر, اگر یہ لڑائی ایسے اسلام سے کفرچ, تیلہ کی صحابہ تم رکاوان, یہ مزن ساری فیرس سیدنا عبداللہ بن عمر, سیدنا ابو سعید خدری, سیدنا ابو دردا, سیدنا ابو واقد لیسی, سیدنا جابر بن عبداللہ, اور سیدنا عبداللہ بن عباس رضی اللہ عنہم اجمعین, یم ساری چھِ حُسین ہے مت گست ہے مت گست, ہے بروس چھُنہٕ تِمن پٮ۪ٹھ, تِمن چھِ شر پسند, تِمن چھِ فساد تہٕ مکار انسان. بلکہِ سیدنا حُسینس پنُنُے بیاکھ بوے,
یعنی علی سٕنٛدِس بیٚکِس خانٛدارٮ۪ن نیٚچوٗ ییٚمِس وَنان چھِ محمد بِن حنفیہ، سُہ چھُ زار پَکان اے میٛانہِ بَبہِ مَتہٕ گژھ تور، مَتہٕ تُل تہٕ یہِ قدم، مگر تِمو مون نہٕ، تِمو مون نہٕ کینٛہہ. اِسلیے یہِ کوٚر جنٛگ، یہِ جو یہِ جنٛگ تھی، یہِ کُفر اور اِسلام کی لڑایہِ نہٕ، یہِ اکہِ حادثہ تھا، یہِ وہ مظلوٗم تھے، وہ جنٛگ کرنہٕ کے لیے نہیں نِکلے تھے. اگر تِم جنٛگ کرنہٕ خٲطرٕ گژھن تیٚلہِ تُلہن تِم ہتھیار، تیٚلہِ تُلہن تِم باقٕیَن نفرَن سۭتۍ، بیٚیہِ تُلہن نہٕ گَرِکہِ خواتیٖن سۭتۍ کِہیٖنۍ. اور یِم چھِ سٲری چیٖز یِم اَمہِ پَتہٕ تَمام تاریٖخ دان لیکھان دَپان ییٚمہِ وقتہٕ تِمَن تور گژھُن چھُ یِمو سوٗز گۄڈَے. دیکھو یہِ آز کا دور نہٕ، أسۍ کَرو فون، اِنٹَرنیٹ، ای میل کَرو اَتہِ، مطلب وَٹ اِز دَ سُچویشَن اوٚوَر دِیَر اَنڈَر کَنٹرول، ایسا وٕچھنہٕ یہِ. یہِ چھُ سُہ دور ییٚمہِ وِزٮ۪ن گُرٮ۪ن تہٕ ووٗنٛٹَن پٮ۪ٹھ اوس یِوان سفر کَرنہٕ، ٹیلی کوٚمنِکیشَن اوس نہٕ کِہیٖنۍ. حُسین رضی اللہُ عنہُ سُنٛد پَنُن پِتُر بوے تھٲیِو تُہۍ یَپٲرۍ نظر، مُسلِم بِن عقیٖل، بہٕ پرٛژھو بہٕ سوال، مُسلِم بِن عقیٖل رحیٖمہ اللہ، یہِ سوٗزُکھ ایز اےٚ سفیٖر، ژٕ دِ نظر، تَلہٕ سا ژَتہِ دِ نظر کوٗفَس منٛز کیٛاہ دٔلیٖل چھےٚ. یُتھُے یِم تور چھِ واتان یِم چھِ سوزان خاص سُچویشَن اِز اَنڈَر کَنٹرول، ایوری تھِنٛگ اِز فِٹ اینٛڈ فاین، فِٹ اینٛڈ فاین، تُہۍ أنِو حظ تشریٖف یا حُسین، ییٚتہِ چھُ سورُے ماحول. یُتھُے یہِ خط یِم رَٹان چھِ یِم چھِ کَران تیٲری وۄنۍ پنٛنہِ سفرٕچ، یِم چھِ نیران، کَتہِ پٮ۪ٹھ چھِ گژھان، مکہ ٹُو کوٗفہ، مکہ ٹُو کوٗفہ. مگر یُتھُے وَتہِ چھِ یِم واتان أکِس جایہِ پڑاو ترٛاوان، اَسہِ چھِ شیٚچ واتان کہِ کوٗف یوٚژھ ژھُن یہِ مُسلِم بِن عقیٖل شہیٖد کٔرِتھ. بَس یِمَن پھُٹ وۄنۍ بروسہٕ، دوٚپُکھ یِم چھِنہٕ سیٚدۍ، مےٚ کٔر غلطی، بہٕ درٛاس گَرِ، مےٚ ٲسۍ یِم وَنان، مےٚ اوس نہٕ اورٕ گژھُن کینٛہہ، أسۍ ہے پٔکِو سا واپَس. بہٕ چھُس بیٛاکھ سوال تۄہہِ کَران، جِہادَس منٛز کَمبَر ہاوُن تہٕ واپَس پھِرُن چھُ بوٚڑ بار گُناہ. اگر یہِ جِہاد آسہِ ہا، سیدنا حُسین وَنہِ ہا تیٚلہِ أسۍ نیرو واپَس، ہے سیوٚد یہِ، بہٕ ما چھُس شیعہ سُنی تہٕ بیٚیہِ حنفی شیخ ییٚمِس وَنان، بہٕ چھُس تۄہہِ وَنان تاریٖخ، سِمپٕل سِمپٕل لاجِک. اگر جِہاد آسہِ ہا تیٚلہِ وَنہِ ہا نہٕ سیدنا حُسین چلو ہم واپَس جایِں گے، لیکِن اُن کے جو چچیرے بھایی تھے، لیکِن جِن کو شہیٖد کر دِیا گیا مُسلِم بِن عقیٖل رحیٖمہ اللہ، اُن کے اپنے جو بھایی تھے، اُنہوں نے کہا نہیں ہم واپس نہیں جائیں گے. فہم ان یرجع وکان معه اخوه مسلم بن عقیل فقال والله لا نرجع حتى نصيب بساقنا او نقتل، کہا کہ ہم تب تک واپس نہیں جائیں گے جب تک ہم انتقام نہ لیں، جب تک کہ ہمارا بھی وہی حشر نہ ہو جو ہمارے بھائی کا ہوا. چھنا منع کہا یا ایسا تو ٹٹ بزن، نہ تو یا مارن نہ تو ماروک. البتایا و نہایت لفظ چھِ واللہ لا نرجع لا ترجع حتى ندرك ساقنا او نذوق ماذا اخونا، اگر نہٕ اَسہِ پوٗش تیٚلہِ گژھِ اَسہِ تہِ سُے حال یہِ سٲنِس بٲیِس گوٚو، مگر أسۍ پھیرو نہٕ وۄنۍ یِمَن واپَس کینٛہہ. بہرحال وۄنۍ گٔے مجبوٗر، وۄنۍ چھِ یِم واپَس کُس کُن پَکان، کوٗفہ کُن. یَپٲرۍ چھِ خط سوزان کٔمِس، یِمَے بَدبخت یِم کوٗفی، کوٗفی لا یوٗفی، کوٗفی چھُنہٕ کٲنٛسہِ چھُنہٕ، یِمو سوٗز بیٛاکھ خط أمِس، کٔمِس، سیدنا حُسینَس رضی اللہُ عنہ. تاریخ تبری جلد 5 صفحہ 397 اور البدایہ و نہایہ، دپان چھس واللہ ما انت مثل مسلم اب مسلم العقیل، ہے حُسین ژٕ مہٕ بامبر، یِمن ٲس نہٕ لُکن پتہ کینٛہہ، یِم ٲسۍ تٔمِس زانان، ژٕ کَتہِ چھُکھ مسلم عقیٖل سٕنٛدۍ پٲٹھۍ. ولو قد قدمت الکوفہ لکان الناس الیک اسرع، یوٚدوے ژٕ پنٕنۍ تشریف آوری انکھ کوٗفہ، ژٕ وٕچھ لُکھ کیاہ ویلکم کرنے ژےٚ. اور یہ بھی میں نے پڑھا ہے، وٕنکیٚس چھنہٕ مطلب تمہِ صنعت کتھ حدس تام صحیح، دپان صُبحس ٲسۍ فجرس 33,000، ژورَس ٲسۍ 3,300، شامَس ٲسۍ 3,300، سٲری دَکا باز. اَمہِ پَتہٕ یُتھُے واتان چھِ تِم، یَپور چھُ اِبنِ زِیاد، عُبیدُاللہ اِبنِ زِیاد، یُس زَن گَورنَر چھُ اَمہِ وقتہٕ آسان کوٗفُک، سُہ چھُ دَپان ہے سارے وَتہٕ کٔرِو سا بنٛد، نہ گژھِ کانٛہہ اور گژھُن نہ گژھِ کانٛہہ یور، یِم چھِ وَتہِ پھَسان، یِمَن چھُ تَران پھِر کیٛاہ گڑبڑ چھُ. اَمہِ پَتہٕ چھُ یِمَن سَمکھان بیٛاکھ اَکھ شخصا، اَکھ گامُک اَکھ، تٔمِس اوس ناو ہُر بِن یزیٖد، ہُر بِن یزیٖد، دوٚپمَس ہے اَسہِ چھُ گژھُن کوٗفہ، اَسہِ کوٚرُکھ مگر وَتھ بنٛد، وۄنۍ دِتو اَسہِ شام گژھنہٕ، دِمش گژھنہٕ أکِس ہو یزیٖدَس نِش. یہاں پر ایک اور سوال میں پوچھتا ہوں، اگر یزیٖد فاسق و فاجر اور ظالم و جابر ہوتا اور اس کو شفقت نہیں ہوتی حسین کے ساتھ، تو جب حسین رضی اللہ عنہ سمجھ گئے کہ اب ہمارا راستہ بھی بند کر دیا گیا اور ہمارے چچیرے بھائی کو قتل بھی کر دیا گیا، تب وہ یزیٖد کے پاس کیوں جانے کی التجا کر رہے ہیں، اَسہِ دِتو یزیٖدَس نِش گژھنہٕ. تو اس لیے میں ٹار بنگول تھی بوزان چھنہٕ یِم ودنچہِ کہانی، دیو مالٕنۍ کہانی، اس کو چھوڑ دو، ہر اس کو بولو کہ کُلہا تو برہانکم انت کنتم صادقین، ثبوت دِکھاو. ہور بن یزیٖد چھُس وَنان ہے اور چھُنہٕ دیُن گژھان کینٛہہ، ویسے تُہۍ کیاہ کَرِو چور آمٕتۍ. حُسین چھُس وَنان ہے أسۍ نہٕ آیہِ نہٕ پانہٕ کینٛہہ، ہم خود نہیں آیے، ہم کو بُلایا گیا ہے. مطلب اَسہِ کَتہِ کوٚر، وٕچھو وۄنۍ پویِنٛٹ کیاہ چھُ، تاریٖخس تمام تاریٖخن منٛز چھُ یہِ چیٖز مینشن، سیدنا حُسین رضی اللہ چھُ پنٕنِس ساتھی وَنان تَلسا أمِس ہاو یِم چِٹھِ، دَپان زٕ بۄہرِ آسہٕ چِٹھٮ۪ن ہِنٛز، کٔژ
زبوری کریک فلٹر دیتا یہ چھنا یم خط چھنا تو یہ لکھ مت ہربن یہ چیز گو پریشان دپان چھس ان واللہ انا لا ندری ما ہذی الکتب ولا من کتبہ نسے قسم خدا نہ چھ مے یمن چٹھن ہز پائے نہ چھ پتہ یم کم لکھ یمو کور امہ پتہ وی اہند وت بند اگر یہ یزید سنس گو ام ون تمن کی کوفیو چھ بلائے مت یم چٹھ چھنا ثبوت گڑبڑ ہو جائے گی ہمارے لیے یمو کر یم بند امہ پتہ چھ ژور مرحلہ سہ گو نزول کربلا چونکہ پتہ کربلا کن نوان تمام تاریخ اتھ پہ متفق کہ عمر بن سعد یس زن اس امس اس پانس مول صحابی سعد بن نبی وقاص رضی اللہ عنہ سعد بن نبی وقاص سہ نفر سہ تعجب کیا چھ سعد بن نبی وقاص پان جنتی ام سن بوئے کیا چھ سہ جہنمی تمس ناؤ عتبہ بن نبی وقاص یم تیر چلے نبی رحمتس پہ صلی اللہ علیہ وسلم پان صحابی یمس صحابیس پانے ون رسول کریم علیہ الصلوۃ والسلام ارم فداک ابی و امی اے سعد ون مے پن مول مو چلا تیر اشرے مبشرن مز مگر یپور ام سن نچو عمر بن سعد ون یتھ مو کت کر سیدنا حسین سے کیا دلیل کتہ کیا وغیرہ اب جو پوائنٹ آپ آج سنو گے شاید ہی آپ نے ایک بات سنی ہوگی کبھی یتھ امن طور فکر ہم پھنس گئے یہ مجھے ساری مکار نفر سیدنا حسین چھ مظلوم پن اہل خان ہیت مظلوم یم چھ درامت یمن طور فکر اس درائے گر اس کور نہ صحیح کی اور یمن پہ بروس کر کر بڑ بار غلطی اس حسین چھ رضی اللہ عنہ سے مے چھ تر شرط ترین شرط مز مین تو مے اکھ شرط اختر منی احدا ثلاثن دپان چھس اما ان الحق بسقر من الصقور یا تو دیو تم مے کنی اسلامی سرحد پہ گھسن بہ کرہ تت لڑائی تہ جنگ بہ گھسا کرہ جہاد بہ گھسا تپوری شہید یہ چھ گوڈنک شرط میرا آپ سے پھر سے سوال ہے اگر یہ کربلا کی لڑائی جہاد تھی پھر دوسری جگہ کیوں جانے کی بات کر رہے ہیں گویا یہ جہاد نہیں تھا اسی لیے تو کہہ رہے ہیں نا مجھے سرحد بھیجو دوسری شرط واما ان ارجع الى المدینہ نہ تو دیو تمہیں واپس گھسن کوت مدینہ یم چھس نہ مگر واپس تراوان کہیں تریم شرط واما ان ازع یدی فی ید یزید بن معاویہ نہ چھس نہ تو دیو تمہیں یزید سنی گھسن بہ دم ہا تم سندس اتس مز ات بہ کرہ تم سز اتس پہ بیعت اب میرا اور سوال ہے آپ سے ہے نعوذ باللہ من ذلک یہ سون پان کی اس ملٹری ولس وچ ونان ہے اہن سر جی یہ سہ مسلہ یہ نبی سن نواس یہ فاطمہ سن نچو با غیرت با حیات بے بہادر صلی اللہ علیہ وسلم دپان چھس مے دیتو تو یزید سن گھسن بہ کرہ یزید سن اتس پہ بیعت یعنی پن زو بچانہ موجب گھسان تم تیل تمس فاسق و فاجر شرابی سے بے نمازس نش یا اس کے ٹھیک چھ نا اہل تو مگر مے بچ پن پان نہیں یزید اس نا اہل اس کیا سو صحیح انسان ہاں اس کے اپنے باقی کرتوت کیا ہیں وہ ہم کبھی اور ڈسکس کریں گے مگر مجھ فلاں اتنا ایز اے خلیف ایز اے بادشاہ ایز اے زیوٹ ایز اے منسٹر اگر سہ غلط آسے حسین رضی اللہ عنہ دپہ نہ مے چھ یزید گھسن کہین بہ چلس تمسی نش بہ کس گھس واپس مگر وہ ان کو اچھا سمجھتے تھے ٹھیک ہے چنانچہ فقبل ذلک عمر بن اس عمر بن سعد اس تنس ٹھیک چھ بہ کر قبول آئے چھ من ز چیز یوان اس لاب تاریخ اس من منی کی جے اخ بگ جے بیا کر لکھت وکتب به عبید اللہ فكتب الیہ لا قبل منه حتى يذ يده في يدي اخر روایت چھ یہ کہ عبید اللہ بن ابن زیاد یوزن ات گوف گورنر اس تنس ٹھیک چھ بہ کر قبول گڈ کرین یہ مینز اتس پر بیعت تمو مون نہ تمو مون نہ کی بیا روایت چھ ملان اس نسا فلما کر عبید اللہ الکتاب یتھوئی عبید اللہ بن زیادن یہ ام سی تجویز پر یم تر شرط تم ون قال ہاذہ ہاذا کتاب رجل ناصح لامیر مشفق علی قومہ نعم قد قبلت دپان اس یہ کت چھ ام لچھ مجھے زبردست مے باسان مشفق خیر خاص سنس امیر المومن باپت دپان چھ قد قبلت میں اس کو قبول کرتا ہوں یعنی کوئی لڑائی وڑائی مجھے نہیں کریں ٹھیک ہے اگر یہ وسط گھسن چھ گھسن یہ کت چھ لکھت یہ جملہ چھ لکھت تاریخ تبری اس مز امس ہن چھ صحیح ام علاوہ چھ یہ ترین شرطن ہز آج چھ نا واریاہ کھتمت یوٹیوبس پہ تم چھ کنی تار اسی تاریخ چھ یہ ترین شرطن ہز کت چھ لکھت الاصابہ فی تمیز الصحابہ ابن حجر سن کتاب جلد صاحب ون بہ کہین اتھے پہ تہذیب و تہذیب چھ بیاکھ دیم چھ بیاکھ تاریخ تبری گئی ترے ژورم چھ تاریخ تہذیب تاریخ ابن اساکر
پوٗنٛژِم چھِ البدایا و نہایا، بیٚیہِ چھِ کامل ابن اسیٖر. یِم چھِ سارے سُنی کِتابہٕ، سُنی تاریخی کِتاب، اَتھ منٛز چھِ یہِ چیٖز لیکھِتھ. بٔلکہِ اگر أسۍ شیعہ کِتاب تہِ وٕچھان چھِ أسۍ، تَتھ منٛز چھُ اَکھ کِتاب کِتاب الارشاد، یہِ زَن تذکرۃ الاطہارُک ترجمہٕ چھُ شیخ مُفیٖد صفحہ 298. بیٛاکھ کِتاب چھِ تَتھ چھُ ناو احسن المقال، یُس زَن مُنتہا العمال سٕنٛز ترجم چھُ، شیخ عباس قُمی سٕنٛز کِتاب. تَتھ منٛز تہِ چھُ، اگرچہِ وٲڈِنٛگ اورٕ یورٕ چھِ، مگر تَتھ منٛز چھُ لیکھِتھ یہِ چیٖز کہِ حُسین رضی اللہ عنہ دِژ یِمَے ترٛےٚ شرط. ییٚمہِ وقتہٕ یہِ معاملہٕ گوٚو، یِمو دوٚپُکھ اَصٕل قد قبیل تہٕ ٹھیٖک چھُ، یِمَن لَگو خۭمہٕ وٕمہٕ اَصٕل پٲٹھۍ ٹھیٖک پٲٹھۍ، پَرواے چھُنہٕ کہِ أسۍ یِمو گژھنہٕ، وٕنۍ تہِ چھَنہٕ لَڑٲے پَڑٲے کِہیٖنۍ. اَمہِ پَتہٕ چھُ تیُتھ کیٛاہ معاملہٕ اَکھ سُہ تیُتھ گژھان ییٚمہِ سۭتۍ فساد تہٕ شر چھُ واتان. تِم کَم معاملات ٲسۍ؟ قاتِل کُس اوس؟ پَتہٕ یُس تُہۍ بوٗزمُت چھُو تہٕ ساروی مُبارکَس آیہِ توہیٖن کَرنہٕ، کیٛاہ یزیٖد سُنٛد اَتھ منٛز اَتھٕ اوسا کِنہٕ نہ؟ کَم کَم معاملات ٲسۍ تہٕ ماتمٕچ کیٛاہ شرعی حیثیت چھےٚ؟ چوٗنٛکہِ وقت سَپدیو، یہِ ہٮ۪کہٕ نہٕ بہٕ وٕنۍکٮ۪س پوٗرٕ کٔرِتھ کِہیٖنۍ. یہِ کَتھ وَنہٕ بہٕ اَتہِ پٮ۪ٹھَے کَرٕ بہٕ جٲری اِنشاء اللہ تعالیٰ نَیہِ جُمعہ. بہٕ کَرٕ أتھۍ پٮ۪ٹھ پَنٕنۍ کَتھ ختم. وَ آخِر دعوانا أن الحمدللہ رب العالمین. Hey there, subscribe to my channel and also press this bell icon so you never miss any new updates, cause whenever we upload new video you will get a notification on your phone.